سلیو کت کن پھسا انجنس من تھوڑا پی مبلیل کتر تک تر ہاٹ پیشنٹ پوتر پز پہ کی یتھ پیٹھ کرو بورنگ مشین کرو یتھ پیٹھ فکس یتھ سۭتۍ یِوان ٹوٗل سۭتۍ فکس کرنہٕ گوٚو فِکٕس اَمہِ سۭتۍ کَرِ نہٕ یہِ اورٕ یورٕ موٗمٮ۪نٛٹ کیٚنٛہہ ہِلہِ نہٕ وۄنۍ کیٚنٛہہ تُہۍ وٕچھِو یہِ چھِ 3-سٹار اِنجیٖنٔرِنٛگ ؤرکٕس بَٹہٕ مالنہِ چھِ یہِ اگر کٲنٛسہِ آسَن اَنٕنۍ پَنٕنۍ اِنجَن تِم ہٮ۪کَن یوٚتَن أنِتھ وۄنۍ چھِ اَتھ بِٹ آپراوٕنۍ یَپٲرۍ تہِ ترٛاوو أسۍ اَتھ نظرا یِوان جوڑنہٕ یَپٲرۍ کرٛینٛک شافٹہٕ یَتھ منٛز أسۍ بیٚیہِ پانہٕ کَرِ روٹیٹ اَتھ میٹیٖریَل تُلان تِم کھَنہِ چھِ یِوان یَپٲرۍ پَتہ گژھِ ژیر ہیوٗ ژیرَے گژھِ لَگان أکِس کٲم اَمہِ پَتہٕ تیٚلہِ چھا کھٔزٕر وۄزٕر کھالٕنۍ یِم رَچھِ کھٔزٕر خرچہِ آز ہیوٚن شامَس یُس زَن ٹھیٖک اَتھ چھِ أکیٛاہ میٹیٖریَل وۄتھان میٹیٖریَل یِم کھَنہِ چھِ وۄتھان تھوڑا میٹیٖریَل یِوان اَنٛدرٕ تُلنہٕ برابر پِسٹَنَس برابر بَناونہٕ خٲطرٕ پوٗرٕ اُمید یہِ ویٖڈیو تہِ کھَسہِ سانٮ۪ن کَسٹمَرَن پَسنٛد باقٕے وَسلام